سبحان الله والحمد لله ولا إله إلا الله والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. صلى الله عليك يا رسول الله، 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 وسلم عليك يا رسول الله. أعوذ بالله من الشيطان الرجيم. ونحن أقرب إليه من حبل الوريد. صدق الله العظيم وصدق الله رسول النبي الكريم. ونحن على ذلك من الشاهدين. وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. محترم رفیقان اور میرے بڑے بزرگ دوستو، یارو، اور عزیزو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ چھُ پتہ، جناب فقیٖر عبدالرشید شاہ صٲب چھُنہٕ وٕنکیٚس اَسہِ نِش یِتھ پٲٹھۍ موجوٗد۔ رسول پاک صلی اللہ علیہ وسلم تہِ فرموو، یہِ اکھ چیٖز چھُ راوان، تَتھ چھُ باقٕے سورُے عیان و بیان آسان، موجوٗد آسان۔ بہرحال، یہِ وجوٗد مُبارک گوٚو اَسہِ نِش یِتھ پٲٹھۍ ژھٮ۪نہٕ۔ اَمیُک چھُ زبردست افسوس۔ بہرحال، تِمو یۄس تعلیٖم اَسہِ نِش ترٛٲو، وٕنکیٚنَس اَسہِ نِش چھےٚ، سۄ چھِ حیاتٕچ۔ تِکیٛازِ تِمو ووٚن پانہٕ تہِ، مےٚ ہوو تۄہہِ حیات، مےٚ ہوو نہٕ نعوذ باللہ تۄہہِ موت۔ بہرحال، شُکُر الحمدللہ، شُکُر الحمدللہ۔ ییٚتٮ۪ن چھِ واریاہ صاحبان تہِ اَسہِ نِش موٗجوٗد، واریاہ بیشتر صاحب چھِ تِمے کہِ یِمن نِش وٕنکیٚنَس یہِ حیات موجوٗد چھُ۔ بہرحال، مےٚ چھِ یِمن سۭتۍ کم سے کم وٲقف آسنہٕ پٮ۪ٹھ، یِم زَن فقیٖر شاہ عالم صٲب ٲسۍ، یِہِنٛدۍ باب صٲب، تقریباً 40 ؤری یِمن سۭتۍ گُزٲرمٕتۍ۔ الحمدللہ، یِہُنٛد بچپن تہِ اوس سٮ۪ٹھاہ معصوٗمیت اور واریاہ نرم مزاج ٲسۍ۔ اور باب صٲبَس سۭتۍ سۭتۍ تہِ ٲسۍ یِم پَکان ہر کُنہِ مجلِس منٛز۔ اور یِمَن اوس زبردست اَمیُک موے محبت۔ بہرحال، اللہ تعالیٰ ہَن کوٚر یِمَن سٮ۪ٹھاہ بوٚڑ درجہٕ بُلند، بوٚڑ درجہٕ عطا۔ اور یۄس زَن اَمہِ وحدانیتٕچ کَتھ ٲس، یُس کَتھ ہٮ۪تھ آیہِ، یُس تعلیٖم ہٮ۪تھ آیہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم آز برونٛٹھ 1450 ؤری۔ اور سۄے کَتھ کٔر یِمو آز اَسہِ نِش پیش، اَسہِ بٲو، اَسہِ ہٲو، یَتھ زَن ناو تہِ اوس صراط المستقیم۔ یَتھ زَن اللہ تعالیٰ ہن ووٚن، یُس مےٚ اَمہِ برونٛٹھ آیہِ کریمہ کوٚر، کہِ اللہ تعالیٰ دَپان، بہٕ چھُسو تۄہہِ شاہ رگو کھۄتہٕ نزدیٖک، اور یہِ کِتھ پٲٹھۍ چھُ یا یہِ کِتھ پٲٹھۍ اوس۔ ییٚمِچ وَتھ اَسہِ ہٲو فقیٖر شاہ عبدالرشید صٲبَن۔ اور اَتھ منٛز وٕنکیٚنَس واریاہ بٲے یِم اَتھ راہِ راستَس منٛز گامزن چھِ اور روا دوا چھِ۔ اور یِہٕنٛز تعلیٖم چھِ یِہوٚے کہِ یہِ کَتھ گژھِ سارنٕے لُکَن تام واتٕنۍ، تِکیٛازِ اِنسان چھُ اَمے خٲطرٕ یَتھ کائناتَس منٛز، وجوٗدَس منٛز آمُت۔ اللہ تعالیٰ تہِ دَپان کہِ مےٚ بنوو یہِ اِنسان سُنٛد وجوٗد اَمہِ غرضہٕ خٲطرٕ کہِ پَنُن آسُن لوٚن کَرنہٕ خٲطرٕ۔ ییٚمِچ تعلیٖم اَسہِ دِژ شاہ عبدالرشید صٲبَن، اور یہِ آو اَسہِ سمجھ، یہِ کِتھ پٲٹھۍ چھُ اَسہِ نزدیٖک، یہِ خۄداے سُنٛد آسُن کِتھ پٲٹھۍ چھُ، اور ییٚمہِ ساتہٕ أسۍ اَمہِ بغٲر چھِ أسۍ اورٕ یورٕ نیران، اور یہِ کَتھ چھِ۔ اور یِمو ووٚن اَتھ منٛز تہِ کہِ یِہٕنٛز أکِس دۄن رٮ۪تَن ٲس یِہٕنٛز تعلیٖمٕے یِہوٚے کہِ یُس مِشن بہٕ ہٮ۪تھ بہٕ آوُس، سُہ ہسا گوٚو مُکمل۔ اور سُہ کیٛاہ اوس مُکمل؟ سُہ کیٛاہ گوٚو مُکمل؟ سُہ کیٛاہ اوس؟ گوٚو سُہ اوس یِہوٚے وحدانیتٕچ کَتھ۔ ہر أکِس اِنسانَس تام واتناوٕنۍ۔ تۄہہِ چھُ پَتہ کہِ أمۍ کَرِ ترٛےٚ کِتاب ترٛایہِ بازرَن منٛز، ییٚمیُک ناو چھُ گۄڈٕنِچ کِتاب ورقہٕ پوش، دوٚیِم چھُ واحد جوڑا، اور بیٚیہِ چھِ انگریزی اکھ ترجمہ کِتاب سنگل پیئر، یۄس زَن پوٗرٕ ورلڈَس منٛز وٕنکیٚنَس چھِ، مطلب کٔشیٖرِ منٛزٕے یوت نہٕ کینٛہہ، بلکہِ پوٗرٕ ورلڈَس گٔے یہِ کِتاب، پوٗرٕ ورلڈَس دِژ أمۍ مطلب یہِ دعوتِ حق۔ اور أسۍ چھِ وٕچھان، ییٚتہِ چھُ سون تَتہِ بایہِ بُزرگ، یُس زَن سانہِ کٔشیٖرِ منٛز روزان چھُ، اوس حضرت شیخ العالمین شیخ نور الدین نورانی رحمۃ اللہ علیہ، ییٚمہِ سٕنٛز کِتاب سانہِ کٔشیٖرِ منٛزٕے یوت چھِ۔ اور تُہۍ وٕچھِو کہِ اللہ تعالیٰ ہن کوٗتاہ درجہٕ کوٚر یِہُنٛد بُلند۔ یِہٕنٛز کِتاب وٲژ سٲرسٕے ورلڈَس منٛز۔ سۄ چھِ صرف اَمہِ غرضہٕ خٲطرٕ کہِ اِنسان ییٚمہِ خٲطرٕ یَتھ کائناتَس منٛز آمُت چھُ، تَمِچ بُنیاد کیٛاہ چھِ، کیٛاہ دٔلیٖل ٲس، کیٛاہ معاملہٕ چھُ۔ اور اَمے وَتہِ ہٕنٛز دعوت ٲسۍ یِم دِوان، اَمہِ چی کَتھ ٲسۍ یِم وَنان۔ اور فرماوُن چھُ اَمہِ پَتہٕ۔